السلام عليكم ورحمة الله وبركاته. إن الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهد الله فلا مضل له، ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن سيدنا وسندنا ومولانا محمد وعلى آله وأصحابه أجمعين. أما بعد، قال النبي صلى الله عليه وسلم: فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل بدعة ضلالة، وكل ضلالة في النار. فقد قال الله تبارك وتعالى في القرآن المجيد والفرقان الحميد: أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. حم. والكتاب المبين. إنا أنزلناه في ليلة مباركة إنا كنا منذرين. فيها يفرق كل أمر حكيم. وقال النبي صلى الله عليه وسلم: ينزل الله إلى السماء الدنيا ليلة النصف من شعبان، فيغفر لكل شيء إلا رجل مشرك أو رجل في قلبه شحناء. وقال النبي صلى الله عليه وسلم: إذا كان ليلة النصف من شعبان نادى مناد: هل من مستغفر فأغفر له؟ هل من سائل فأعطيه؟ فلا يسأل أحد شيئا إلا أعطي، إلا زانية بفرجها أو مشرك. أو كما قال النبي صلى الله عليه وسلم. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار، وقنا عذاب القبر، وقنا عذاب النار، واحشرني مع المتقين والأبرار. اللهم يا عزيز يا غفار، اللهم يا كريم يا ستار، اللهم يا حليم يا وهاب، اللهم ربنا أتمم لنا نورنا واغفر لنا إنك على كل شيء شيء قدير. اللهم إنا نسألك الهدى والتقى والعفاف والغنى. اللهم واجعل التوفيق رفيقنا والصراط المستقيم طريقنا. اللهم أوصلنا إلى مقاصدنا وتب علينا إنك أنت التواب الرحيم. اللهم اغفر لكل كافة المؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، إنك على كل شيء قدير. آمين يا رب العالمين. ییٚمہِ شب قبوٗل گٔژھتن میٛانہِ دُعا خۄدایا۔ ییٚمہِ شب قبوٗل گٔژھتن سانہِ دُعا خۄدایا۔ از کر تہٕ پوٗرٕ میٛانہِ دِل کی مُدعا خۄدایا۔ از کر تہٕ پوٗرٕ سانہِ دِل کی مُدعا خۄدایا۔ ییٚمہِ شب قبوٗل گٔژھتن سانہِ دُعا خۄدایا۔ بوزُم آہ و زاری چھے نا ژےٚ تاجداری۔ رۄبہ بوزُم آہ و زاری چھے نا ژےٚ تاجداری۔ بخشُم مےٚ از ساری کٔرمٕتۍ خطا خۄدایا۔ بخشُم مےٚ از ساری کٔرمٕتۍ خطا خۄدایا۔ از کر تہٕ پوٗرٕ سانہِ دِل کی مُدعا خۄدایا۔ زانٛہہ کٲنٛسہِ پٮ۪ٹھ مہ ترٛاوُم رۄبہ پننُے غۄلام بناوُم۔ پننُے غلام بناوُم۔ ہر ساتہٕ مےٚ ہاوُم اصلٕچ وتھا خۄدایا۔ ہر ساتہٕ مےٚ ہاوُم اصلٕچ وتھا خۄدایا۔ از کر تہٕ پوٗرٕ سٲنی دل کی مُدعا خۄدایا۔ نظرِ کرم مےٚ کر تم دامن یہِ خٲلی ژٕ بَرتم۔ نظرِ کرم مےٚ کر تم دامن یہِ خٲلی ژٕ بَرتم۔ حاجت تمام کر تم پانے روا خۄدایا۔ حاجت تمام کر تم پانے روا خۄدایا۔ از کر تہٕ پوٗرٕ سٲنی دل کی مُدعا خۄدایا۔ کر تم مےٚ حل مشکل، کانٛہہ چھُم نہٕ ژےٚ روٚس در دل۔ کر تم مےٚ حل مشکل، کانٛہہ چھُم نہٕ ژےٚ روٚس در دل۔ آمُت چھُسَے بہٕ سٲیِل، بوزُم صدا خۄدایا۔ آمُت چھُسَے بہٕ سٲیِل، بوزُم صدا خۄدایا۔ از کر تہٕ پوٗرٕ سٲنی دل کی مُدعا خۄدایا۔ ییٚمہِ شب قبوٗل گژھِ تن سٲنی دُعا خۄدایا۔ محترم سامعین، بیش بہا حمد و ثنا، بیش بہا بزرگی تہٕ بڑٲیی ذات ذوالجلال حضرت اللہ جل شانہ و جل ذکرہ۔ بیش بہا درود و سلام نبی اکرم صلی اللہ علیہ وسلم پٮ۪ٹھ حق۔ اللہ تبارک و تعالیٰ سُنٛد بے حد فضل، کرم، عنایت تہٕ احسان، ییٚمۍ رۄبِ کائناتن أسۍ پننِس پاک تہٕ منزہ گرس اندر جمع کٔرۍ۔ اللہ رب العزتس کُن بار بار کرو یِہوٚے دعا کہ سانہِ رۄبا، تُہنٛدِس یتھ پاک تہٕ منزہ گرس اندر بار بار جمع گژھنُک توفیق کر عطا۔ اور ییٚتٮ۪ن یہِ سون جمع گژھُن، یہِ بناو سانہِ خٲطرٕ یتھ دُنیہٕچہِ زندگی اندر امن و سلامتی ہُنٛد ذریعہ، اور بیٚیہِ بناو سانہِ خٲطرٕ ہدایتُک ذریعہ، اور ٲخرتس منٛز بناو سانہِ خٲطرٕ مغفرتُک تہٕ نجاتُک ذریعہ۔ اللہ تبارک و تعالیٰ سُنٛد احسان چھُ پننٮ۪ن بندن پٮ۪ٹھ خاص کہ اللہ تبارک و تعالیٰ ہن کٔرۍ بے شمار انعامات پننٮ۪ن بندن پٮ۪ٹھ نٲزِل۔ اللہ تبارک و تعالیٰ سُنٛد کرم، اللہ تبارک و تعالیٰ سُنٛد احسانات چھِ پننِس بندس پٮ۪ٹھ بے شمار۔ وٕنکٮ۪س چھُ ماہِ شعبان معظم رٮ۪تھ چلان۔ اگر أسۍ وٕچھو، 12 رٮ۪تن چھِ الگ الگ خصوصیات حدیث مبارکن اندر بیان آمٕژ کرنہٕ، اور یِمن 12 رٮ۪تن ہُنٛد تذکر چھُ اللہ تبارک و تعالیٰ ہن قرآن مقدسس منٛز تہِ کوٚرمُت۔ اور أکِس حدیث مبارکس اندر چھُ نبی اکرم صلی اللہ علیہ وسلم فرماوان، "الشعبان شهري ورمضان شهر الله۔" نبی اکرم صلی اللہ علیہ وسلم فرماوان، شعبان چھُ میون رٮ۪تھ اور رمضان چھُ ذات ذوالجلال حضرت اللہ تبارک و تعالیٰ سُنٛد رٮ۪تھ۔ "الشعبان شهري ورمضان شهر الله۔" اور یتھ شعبان کِس رٮ۪تس منٛز ٲسۍ نبی اکرم صلی اللہ علیہ وسلم تیٲری کران رمضان المبارک خٲطرٕ۔ اور 15 شعبان پٮ۪ٹھے ٲسۍ روزدار روزان محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور تِم ٲسۍ رجب پٮ۪ٹھے یہِ دعا منٛگان، "اللهم بارك لنا في رجب وشعبان وبلغنا رمضان۔" کہ باری تعالیٰ، یتھ رجب کِس رٮ۪تس منٛز تہِ کر برکت اور شعبان کِس رٮ۪تس منٛز تہِ کر برکت اور اسہِ کر نصیب ماہ صیام، اسہِ کر نصیب ماہ صیام۔ یِم ٲسۍ نبی اکرم صلی اللہ علیہ وسلم بار بار دعا منٛگان اور ہر کانٛہہ مسلمان تہِ گوٚژھ یہِ دعا منٛگُن، "اللهم بارك لنا في رجب وشعبان وبلغنا رمضان۔" کۭتیاہ سٲنۍ بٲے، کۭتیاہ سٲنۍ دوس، کۭتیاہ سٲنۍ بُزرگ، یِم پرُس یتھ رٮ۪تس منٛز حیات ٲسۍ، لیکن ؤری گوٚو قبر کڑان، لیکن ؤری گوٚو قبر کڑان۔ انسان سُنٛد موت، انسانس کر یی تورُک بلاو، امیُک علم چھُ صرف ذات ذوالجلال حضرت اللہ تبارک و تعالیٰ ہس۔ نہ چھُ انسانس دُنیاہس منٛز یِنُک وقت معلوم اور نہ چھُس دُنیا منٛز نیرنُک وقت معلوم۔ یہِ معلوم صرف ذات ذوالجلال حضرت اللہ تبارک و تعالیٰ ہس۔ اس لیے گوٚژھ ہر کانٛہہ انسان، ہر کانٛہہ مسلمان یہِ موقعہٕ غنیمت زانُن۔ اگر مےٚ اللہ تبارک و تعالیٰ ہن یہِ ماہ شعبان عطا کوٚر، اگر مےٚ اللہ تبارک و تعالیٰ ہن ماہ صیام عطا کوٚر، یِمن رٮ۪تن اندر فضیلت کٔرمٕژ بیان محمد رسول اللہ صلی اللہ علیہ وسلم، انسان گوٚژھ نہٕ اتھ بے قدری کرُن۔ انسان گوٚژھ یہِ غنیمت زانُن، مےٚ کوٚر یہِ رٮ۪تھ عطا ذات ذوالجلال حضرت اللہ تبارک و تعالیٰ۔ یتھ رٮ۪تس اندر کیٛاہ گژھان؟ یتھ رٮ۪تس اندر فرمووُکھ، یتھ رٮ۪تس اندر چھِ اللہ تبارک و تعالیٰ سٕنٛدِ فٲصلہٕ یِوان سپرد کرنہٕ ملائکہ۔ یتھ رٮ۪تس اندر چھِ اللہ تبارک و تعالیٰ ہن تُہنٛدۍ تِم فٲصلہٕ یِم بندن متعلق آسان، تِم یِوان حوالہٕ کرنہٕ ملائکہ۔ اللہ تبارک و تعالیٰ فرمان سورہ دخانس اندر، "حم والكتاب المبين إنا أنزلناه في ليلة مباركة إنا كنا منذرين فيها يفرق كل أمر حكيم۔" اللہ تبارک و تعالیٰ قسم کھٮ۪وان قرآن مقدسُک، "والكتاب المبين"، یُس واضح کتاب چھُ قرآن مقدس۔ اللہ تبارک و تعالیٰ سٕنٛز کتاب، امیُک قسم کھٮ۪وان پانہٕ ذات ذوالجلال حضرت اللہ تبارک و تعالیٰ، "إنا أنزلناه في ليلة مباركة إنا كنا منذرين"۔ یُس قرآن مقدس اسہِ مبارک رٲژ اندر، یعنی شب قدر اندر نازل کوٚر بر ذات محمد رسول اللہ صلی اللہ علیہ وسلم، "فيها يفرق كل أمر حكيم"۔ حضرت عبداللہ بن عباس رضی اللہ تعالیٰ عنہ، اگرچہ تِم فرماوان چھِ، یہِ آیت مبارکہ چھِ شب قدر متعلق نازل گٔمٕژ، لیکن بعض فقہاء کرام فرماوان، نہ، نہ، "فيها يفرق كل أمر حكيم"، یتھ رٲژ اندر یِم رب کائنات سٕنٛدۍ فٲصلہٕ آسان، یِم چھِ ملائکن اندر یِوان تقسیٖم کرنہٕ۔ اور بعض فقہاء کرام فرماوان، امہِ رٲژ سۭتۍ چھُ مراد یِہوٚے شعبانٕچ 15 مراد، شب برات۔ حضرت عطا بن یسار رحمۃ اللہ علیہ، یِم چھِ تابعینو منٛز بٔڑ بار تابعی روٗزمٕتۍ۔ حضرت عطا بن یسار رحمۃ اللہ علیہ، تِم فرماوان، "ما من ليلة بعد ليلة القدر أفضل من ليلة نصف شعبان"۔ حضرت عطا بن یسار رحمۃ اللہ علیہ فرماوان، شب قدر پتہٕ یِم تہِ رٲژ یِمن فضیلت بیان آمٕژ کرنہٕ، شب قدر پتہٕ یۄس تہِ رٲژ ساروی کھۄتہٕ افضل رات، سۄ چھِ یِہوٚے شب برات۔ "ما من ليلة بعد ليلة القدر أفضل من ليلة نصف شعبان"۔ ساروی کھۄتہٕ فضیلت زیادٕ راتن اندر شب قدر، اور شب قدر پتہٕ اگر کُنہِ رٲژ فضیلت چھِ ذات ذوالجلال حضرت اللہ تبارک و تعالیٰ ہن عطا کٔرمٕژ، یا یتھ رٲژ متعلق نبی اکرم صلی اللہ علیہ وسلمو فضیلت، فضائل چھِ بیان کٔرمٕتۍ، سۄ چھِ یِہوٚے شب برات۔ اتھ رٲژ چھِ مختلف ناو فقہاء کرامو دِتمٕتۍ۔ اتھ رٲژ چھُکھ ناو دیُتمُت لیلۃ المبارکہ، لیلۃ المبارکہ۔ اتھ رٲژ اندر چھِ رۄب سٕنٛز برکت عام گژھان پننٮ۪ن بندن پٮ۪ٹھ۔ لیلۃ الرحمہ، اتھ رٲژ چھُ ناو لیلۃ الرحمہ۔ اتھ رٲژ اندر چھِ اللہ تبارک و تعالیٰ سٕنٛز رحمت آسان برسان پننٮ۪ن بندن پٮ۪ٹھ۔ اور اتھ رٲژ چھُ ناو آسان دیُتمُت لیلۃ الصک، دستاویزن ہٕنٛز رات، کیازِ کہِ اتھ رٲژ اندر چھُ اللہ تبارک و تعالیٰ یِم بندن متعلق فٲصلہٕ آسان، تِم فٲصلہٕ حوالہٕ کران ملائکن۔ اتھ رٲژ چھُ ناو آمُت تھاونہٕ لیلۃ البراء۔ یتھ رٲژ اندر چھُ اللہ تبارک و تعالیٰ جہنمین جہنمہٕ نِش بری کران۔ یتھ رٲژ اندر چھُ اللہ تبارک و تعالیٰ جہنمین جہنمہٕ نِش آزاد کران۔ اللہ تبارک و تعالیٰ ہس کُن کرو دعا، اے سانہِ رۄبا، یِم تہِ تُہنٛدۍ بندٕ، یِم تہِ جہنمس اندر، جہنمہٕ کِس عذابس اندر مبتلا، تِم کرُکھ آزاد، تِمن دِ جہنمٕچ نجات، تِمن کر جنت الفردوس عطا، تِمن کر جنت المأویٰ عطا، تِمن کر جنت النعیم عطا۔ اللہ تبارک و تعالیٰ سُنٛد احسان چھُ پننٮ۪ن بندن پٮ۪ٹھ کہِ اللہ تبارک و تعالیٰ ہن چھِ یہِ رٲژ یتھ اُمتس عطا کٔرمٕژ۔ نبی اکرم صلی اللہ علیہ وسلم، حضرت عائشہ رضی اللہ تعالیٰ عنہا روایت کران، مشکات شریفس اندر روایت، فرمو نبی اکرم صلی اللہ علیہ وسلم، عائشہ رضی اللہ تعالیٰ عنہا، هل تدرين ما في هذه الليلة؟ يعني ليلة النصف من شعبان۔ نبی اکرم صلی اللہ علیہ وسلم فرماوان، عائشہ رضی اللہ تعالیٰ عنہا، ژےٚ چھیا پَے یتھ رٲژ اندر کیٛاہ چھُ رۄبِ کائنات سُنٛد قانوٗن؟ ژےٚ چھیا پَے یتھ رٲژ اندر کیٛاہ چھُ اللہ تبارک و تعالیٰ فٲصلہٕ کران؟ هل تدرين ما في هذه الليلة؟ حضرت عائشہ رضی اللہ تعالیٰ عنہا فرماوان، قالت ما فيها يا رسول الله صلى الله عليه وسلم؟ یتھ رٲژ اندر کم فٲصلہٕ چھِ بندن متعلق کران ذات ذوالجلال حضرت اللہ تبارک و تعالیٰ؟ نبی اکرم صلی اللہ علیہ وسلم فرماوان، عائشہ، قال فيها أن يكتب في هذه الليلة كل مولود من بني آدم في هذه السنة۔ اللہ تبارک و تعالیٰ چھُ یتھ رٲژ اندر تِمن انسانن ہُنٛد ناو حوالہٕ کران ملائکن، یِم تہِ انسان یتھ یِنہٕ وٲلِس ؤریس منٛز یتھ رویہِ زمینس پٮ۪ٹھ یِن۔ ہر کٲنٛسہِ تٔمِس بچہٕ سُنٛد ناو چھُ یِوان ملائکن حوالہٕ کرنہٕ، یُس یِنہٕ وٲلِس ؤریس منٛز بچہٕ یتھ دُنیاہس منٛز یُن۔ اور دوٚیِم چیٖز کیٛاہ فرمووُکھ؟ وفيها أن يكتب كل هالك من بني آدم في هذه السنة۔ اور یِنہٕ وٲلِس ؤریس منٛز کٔمِس کٔمِس انسانس آسہِ ییٚمہِ دُنیا منٛز نیرُن، تُہُنٛد ناو چھُ یِوان حوالہٕ کرنہٕ ملائکن۔ تُہُنٛد ناو چھُ یِوان حوالہٕ کرنہٕ ملائکن۔ لیکن سوال چھُ گژھان، ییٚلہِ انسان سُنٛد تقدیٖر چھُ ازلی پٮ۪ٹھ اللہ تبارک و تعالیٰ ہن بنوومُت، انسان چھُنہٕ آسان ماجہِ ہٕنٛدِس رحمس منٛزٕے۔ ییٚلہِ اللہ تبارک و تعالیٰ اون انتظام چھُ کران، یہِ کر یی دُنیاہس منٛز، یہِ کۭتہن ؤریہن روزِ دُنیاہس منٛز، یہِ کیٛاہ کھیٚیہِ دُنیاہس منٛز، یہِ کیٛاہ چیٚیہِ دُنیاہس منٛز، یہِ کیٛاہ کرِ دُنیاہس منٛز، اور دُنیا منٛز کر چھُ أمِس نیرُن، یہِ متعین وقت چھُ آسان اللہ تبارک و تعالیٰ ہن انسان سُنٛد تَمے ساتہٕ مقرر کوٚرمُت۔ وُنہِ چھُنہٕ آسان یہِ ماجہِ ہٕنٛز شِکمہِ منٛز نٮ۪بر تہِ درٛامُت۔ لیکن یتھ رٲژ اندر چھُ ہر کٲنٛسہِ بچہٕ سُنٛد ناو یِوان ملائکن حوالہٕ کرنہٕ، یُس یِنہٕ وٲلِس ؤریس منٛز یتھ رویہِ زمینس پٮ۪ٹھ یی۔ ہر کٲنٛسہِ انسان سُنٛد ناو چھُ یِوان یِمن ملائکن حوالہٕ کرنہٕ، یُس یِنہٕ وٲلِس ؤریس منٛز ییٚمہِ دُنیا نیرِ۔ فقہاء کرام بیان کران، یہِ چھُ اللہ تبارک و تعالیٰ ہن چھُ انسان سُنٛد تقدیٖر آسان گۄڈَے تھوٚمُت بنٲیِتھ، لیکن یہِ لوح محفوظ یتھ پٮ۪ٹھ انسانن ہٕنٛدۍ مقدر چھِ تحریر آمٕتۍ کرنہٕ، امہِ پٮ۪ٹھ چھُ یِوان یہِ نقل کرنہٕ اور امہِ پتہٕ چھُ یِوان یہِ أکِس ورقس پٮ۪ٹھ تحریر کرنہٕ اور یِہوٚے ورق چھُ یِوان حوالہٕ کرنہٕ ملائکن۔ یِہوٚے ورق چھُ یِوان حوالہٕ کرنہٕ ملائکن۔ گۄڈٕنیُک چیٖز کیٛاہ فرمووُکھ؟ یِنہٕ وٲلِس ؤریَس منٛز 15 شعبان اور آیِندٕ یُس ؤری تَتھ 15 شعبانَس تام، اَتھ ؤریَس منٛز یُس تہِ بَچہٕ دُنیاہَس منٛز یی، تُہُنٛد ناو چھُ یِوان سُپرد کرنہٕ۔ اور اَتھ یِنہٕ وٲلِس ؤریَس منٛز یِم تہِ ییٚمہِ دُنیا منٛز نیرن، تِہِنٛدۍ ناو چھُ یِوان حوالہٕ کرنہٕ۔ اور ترٛیٚیِم چیٖز فرموو نبی اکرم صلی اللہ علیہ وسلم، وفيها ترفع أعمالهم، یتھ رٲژ اندر چھِ یِوان تمام انسانن ہٕنٛدۍ اعمال اللہ تبارک و تعالیٰ سٕنٛدِس دربارس اندر پیش کرنہٕ۔ یتھ رٲژ اندر چھِ یِوان، آز گوٚو 12 شعبان، پگاہ گوٚو 13، کٲلۍ کٮ۪تھ گوٚو 14 شعبان، اور 14 شعبانٕچ راتھ چھِ یِہوٚے شبِ براتٕچ راتھ۔ اتھ راتھ اندر چھِ اللہ تبارک و تعالیٰ سٕنٛدِس دربارس اندر تمام بندن ہٕنٛدۍ اعمال یِوان پیش کرنہٕ۔ اور ژوٗرِم چیٖز فرموو نبی اکرم صلی اللہ علیہ وسلم، وفيها تنزل أرزاقهم، اور اتھ رٲژ اندر چھِ یِوان اللہ تبارک و تعالیٰ سٕنٛدِ طرفہٕ تمام انسانن ہٕنٛدِ خٲطرٕ رزقُک انتظام۔ أتھۍ رٲژ اندر چھُ یِوان تمام انسانن ہٕنٛدِ خٲطرٕ رزقُک انتظام کرنہٕ اللہ تبارک و تعالیٰ سٕنٛدِ طرفہٕ۔ اور بیٚیِس روایتس اندر فرماوان حضرت ابوبکر صدیق رضی اللہ تعالیٰ عنہ، شعب الایمانس اندر روایت، فرمو ابوبکر صدیق رضی اللہ تعالیٰ عنہ کہ نبی اکرم صلی اللہ علیہ وسلم فرمو، ينزل الله إلى السماء الدنيا ليلة النصف من شعبان۔ اللہ تبارک و تعالیٰ چھُ 15 شعبان چہِ رٲژ اندر آسمانِ دُنیاہس پٮ۪ٹھ نزول فرماوان، آسمانِ دُنیاہس پٮ۪ٹھ نزول فرماوان۔ آسمانِ دُنیا گوٚو یُس آسمانس أتھۍ چھُ یِوان، حالانکہ آسمان چھُ اللہ تبارک و تعالیٰ ہن ستھ بنٲومٕتۍ، ستھ پٲدٕ کٔرمٕتۍ، لیکن اتھ چھُ آسمانِ دُنیا امہِ موٗجوٗب یِوان وننہٕ، دُنیہٕکۍ لُکھ چھِ صرف یِہوٚے آسمان ہٮ۪کان وٕچھِتھ۔ اور اتھ آسمانس، اتھ چھِ بُتھ یتھ دُنیاہس کُن، توے چھُ یِوان اتھ وننہٕ آسمانِ دُنیا۔ اللہ تبارک و تعالیٰ چھُ أتھۍ آسمانِ دُنیاہس پٮ۪ٹھ نزول فرماوان اتھ رٲژ اندر۔ حضرت ابوبکر کران بیان رضی اللہ تعالیٰ عنہ، ينزل الله إلى السماء الدنيا ليلة النصف من شعبان۔ اتھ رٲژ اندر چھُ اللہ تبارک و تعالیٰ آسمانِ دُنیاہس پٮ۪ٹھ نزول فرماوان اور برونٛٹھ کیٛاہ فرمان؟ فيغفر لكل شيء، ہر کُنہِ چیٖزس، ہر کُنہِ انسانس چھُ اللہ تبارک و تعالیٰ معاف کران۔ ہر کُنہِ انسانس، ہر کٲنٛسہِ انسانس چھُ اللہ تبارک و تعالیٰ معاف کران، لیکن الا رجل مشرک، الا رجل مشرک۔ تٔمِس انسانس چھُنہٕ رۄب معاف کران کینٛہہ، ییٚمہِ انسانن اللہ تبارک و تعالیٰ سٕنٛز ذات، اللہ تبارک و تعالیٰ سٕنٛز ذاتس سۭتۍ شرک آسہِ تھوٚومُت۔ یُس شرکس اندر مبتلا آسہِ، ییٚمۍ اللہ تبارک و تعالیٰ ہس ہمسر آسہِ مونمُت، ییٚمۍ اللہ تبارک و تعالیٰ ہس سۭتۍ سۭتۍ مددگار آسہِ مونمُت، ییٚمۍ اللہ تبارک و تعالیٰ ہس سۭتۍ سۭتۍ حاجت روا آسہِ مونمُت، ییٚمۍ اللہ تبارک و تعالیٰ ہس سۭتۍ سۭتۍ مشکل کشا آسہِ مونمُت، اتھ رٲژ اندر تہِ چھُنہٕ اللہ تبارک و تعالیٰ تٔمِس مغفرت کران۔ اتھ رٲژ اندر تہِ چھُنہٕ اللہ تبارک و تعالیٰ مغفرت کران کینٛہہ۔ اور دوٚیِم چیٖز فرمو، الا رجل فی قلبہ شحناء، الا رجل فی قلبہ شحناء۔ تٔمِس انسانس تہِ چھُنہٕ اللہ تبارک و تعالیٰ معاف کران، یِہنٛدِس دِلس اندر کینہٕ آسہِ، یِہنٛدِس دِلس اندر حسد آسہِ، یِہنٛدِس دِلس اندر بغض آسہِ، یِہنٛدِس دِلس اندر دشمنی آسہِ، تٔمِس تہِ چھُنہٕ اللہ تبارک و تعالیٰ یتھ مبارک رٲژ منٛز تہِ مغفرت کران۔ اس لیے دل گوٚژھ صاف، دل گوٚژھ صاف تھاوُن۔ نبی اکرم صلی اللہ علیہ وسلم فرموو، حضرت انس کران بیان رضی اللہ تعالیٰ عنہ، فرمووُکھ، اے انس رضی اللہ تعالیٰ عنہ، اگر ژےٚ اندر طاقت آسہِ پنُن دِلے صاف تھاوُن، اگر ژےٚ اندر طاقت آسہِ پنُن دِلے صاف تھاوان، پننِس دِلس اندر ٲسۍزِن دشمنی جگہ دِوان کینٛہہ، پننِس دِلس اندر ٲسۍزِن کینس جگہ دِوان کینٛہہ، پننِس دِلس اندر ٲسۍزِن حسدس جگہ دِوان کینٛہہ، پننِس دِلس اندر ٲسۍزِن بغضس حسد دِوان کینٛہہ۔ فرمو نبی اکرم صلی اللہ علیہ وسلم، اے انس رضی اللہ تعالیٰ عنہ، دل یِمو تمام خبائث چیزو نِش پاک تھاوُن چھُ سنت رسول اللہ صلی اللہ علیہ وسلم۔ یہِ چھُ نبی سُنٛد سُنت، یہِ چھُ نبی سُنٛد طریٖق۔ دِل تھاو صاف، دِل تھاو صاف۔ دِل چھُ جسمُک مرکز۔ اگر مرکز صاف روزی، پوٗرٕ جسم روزی پاک و صاف۔ اگر دِلس اندر گندگی آسی، چون پوٗرٕ جسم گژھِ گنٛدٕ۔ اس لیے دِل کرو صاف، دِل کرو صاف۔ یہِ مُبارک رات کرو نہٕ ضایع، یہِ مُبارک موقعہٕ ترٛاوو نہٕ اتھ منٛز، یہِ مُبارک موقعہٕ ترٛاوو نہٕ اتھ منٛز کینٛہہ۔ نبی اکرم صلی اللہ علیہ وسلم فرمو، تمام انسانن کرِ اللہ تبارک و تعالیٰ اتھ مُبارک رٲژ اندر مغفرت، لیکن الا رجل مشرک، اکھ سُہ انسان یُس اللہ تبارک و تعالیٰ سۭتۍ کیٛاہ آسہِ کران؟ شرک آسہِ کران۔ اور دوٚیِم چیٖز کیٛاہ فرمو؟ او رجل فی قلبہ شحناء، یِہنٛدِس دِلس اندر تکبر، بغض، حسد، دشمنی، کینہٕ آسہِ، أمِس انسانس تہِ چھُنہٕ اللہ تبارک و تعالیٰ معاف کران۔ اس لیے دِل تھاو یِمو چیٖزو نِش پاک، دِل تھاو یِمو چیٖزو نِش صاف، کیازِ کہِ دِل صاف تھاوُن یِمو چیٖزو نِش سُنت رسول اللہ صلی اللہ علیہ وسلم۔ اور بیٚیِس رِوایتس اندر، ییٚتہِ چھُ بیہقی اندر رِوایت، حضرت عثمان بن عفان رضی، حضرت عثمان بن عاص رضی اللہ تعالیٰ عنہ فرمان، نبی اکرم صلی اللہ علیہ وسلم فرمو، اذا كانت ليلة النصف من شعبان، ییٚلہِ تہِ 15 شعبان امِچ رات یِوان، نادى مناد، آسمان پٮ۪ٹھ چھُ اکھ فرشتہٕ آواز آسان دِوان، آسمان پٮ۪ٹھ چھُ اکھ فرشتہٕ آسان ناد دِوان، یتھ روئے زمینس کُن، یِمن دُنیاہس منٛز روزن والٮ۪ن کُن ناد آسان دِوان اور آواز آسان لگاوان، اے دُنیاہس منٛز روزن والیو انسانو، اے دُنیاہس منٛز روزن والیو، اللہ تبارک و تعالیٰ سٕنٛدۍ بندو، هل من مستغفر، اللہ تبارک و تعالیٰ چھُ ناد دِوان، اللہ تبارک و تعالیٰ چھُ ناد دِوان، هل من مستغفر فأغفر له، اللہ تبارک و تعالیٰ چھُ فرماوان، چھُوا کانٛہہ میون بندٕ پننٮ۪ن گۄنہان یژھِ مغفرت کرناوُن، از کٔرِو مغفرت ذات ذوالجلال حضرت اللہ تبارک و تعالیٰ۔ یہِ چھُ رۄب ناد دِوان۔ اور هل من سائل، چھُوا کانٛہہ سوال کرن وول، فأعطيه، از کٔرِو تُہُنٛد سوال حل ذات ذوالجلال حضرت اللہ تبارک و تعالیٰ۔ اور نبی اکرم صلی اللہ علیہ وسلم فرماوان، فلا يسأل أحد، فلا يسأل أحد شيئا إلا أعطي، کٕہٕنۍ تہِ چھُ سُہ انسان ییٚمِس نہٕ اللہ تبارک و تعالیٰ معاف آسہِ کران، ییٚمِس نہٕ اللہ تبارک و تعالیٰ حاجت روا آسہِ کران اور یِہُنٛد فریاد رسی آسہِ نہٕ بوزان ذات ذوالجلال حضرت اللہ تبارک و تعالیٰ۔ لیکن اتٮ۪ن تہِ کرِ نبی اکرم صلی اللہ علیہ وسلم زٕ انسان مستثنا، زٕ انسان کٔرِکھ مستثنا۔ گۄڈٕنیُک فرمووُکھ، الا زانیة بفرجها، الا زانیة بفرجها، سۄ بدکار خاتون، سۄ بدکار خاتون، یۄس بدکٲری اندر مبتلا آسان، یۄس حرام کٲری اندر، العیاذ باللہ، یۄس زِناہس اندر مبتلا آسان، یتھ مبارک رٲژ اندر تہِ چھُس نہٕ اللہ تبارک و تعالیٰ مغفرت کران۔ اور برونٛٹھ فرمووُکھ، او مشرک، یِہوٚے شرک کرن وول ذات ذوالجلال حضرت اللہ تبارک و تعالیٰ سۭتۍ، یِمن انسانن چھُنہٕ اللہ تبارک و تعالیٰ اتھ مبارک رٲژ اندر تہِ مغفرت کران۔ حضرت علی بن طالب رضی اللہ تعالیٰ عنہ، ابن ماجہس اندر روایت، فرموو نبی اکرم صلی اللہ علیہ وسلم، اذا كانت ليلة النصف من شعبان، ییٚلہِ 15ہِم رات یِیہِ شعبانٕچ، فقوموا ليلها وصوموا نهارها، اتھ رٲژ اندر ٲسۍزیو قیام کران اور دۄہس اندر ٲسۍزیو روزٕ تھاوان، کیازِ کہ اللہ تبارک و تعالیٰ چھُ اتھ رٲژ منٛز ییٚلہِ غروب آفتاب گژھان، ییٚلہِ آفتاب 14 شعبان غروب گژھان اور 15ہِمہِ شعبان غروبس تام چھُ اللہ تبارک و تعالیٰ ناد آسان دِوان۔ اللہ تبارک و تعالیٰ چھُ ناد آسان دِوان، اے میانیو بندو، چھُوا کانٛہہ پننٮ۪ن گۄناہن مغفرت کرناون وول؟ از کروٕ مغفرت ذات ذوالجلال حضرت اللہ۔ چھُوا کانٛہہ مشکلن، یُس مشکلاتن منٛز گرفتار چھُ؟ چھُوا کانٛہہ آزٲدی یژھان؟ از کٔرِو آزٲدی عطا ذات ذوالجلال حضرت اللہ تبارک و تعالیٰ۔ چھُوا کانٛہہ مصیبت زدٕ؟ از کٔرِو آزٲدی عطا ذات ذوالجلال حضرت اللہ۔ چھُوا کانٛہہ بیمارِ اندر مبتلا؟ از کٔرِو شفا ذات ذوالجلال حضرت اللہ تبارک و تعالیٰ۔ یہِ چھِ مبارک رات، یہِ چھِ برکت واجِنۍ رات۔ یہِ موقعہٕ گوٚژھ نہٕ انسان ضایع کرُن کینٛہہ۔ یہِ موقعہٕ چھِنہٕ ہر کٲنٛسہِ انسانس نصیب گژھان کینٛہہ۔ اور مےٚ کوٚر گۄڈٕنیتھ تہِ عرض، پرُس ؤریس یِم انسان یتھ روئے زمینس پٮ۪ٹھ ہلان تہٕ ڈلان ٲسۍ اور خوش و خرم ٲسۍ تِہنٛدۍ یِم بُتھۍ آسان پرٛزلان ٲسۍ یتھ روئے زمینس پٮ۪ٹھ، لیکن ؤری گوٚو قبر کڑان، ؤری گوٚو قبر کڑان، گرِکٮ۪ن تہِ روٗزۍ نہٕ تِم یاد، گرِکٮ۪ن تہِ روٗزۍ نہٕ تِم یاد کینٛہہ۔ اس لیے یُس تہِ موقعہٕ اللہ تبارک و تعالیٰ نصیب کرِ، یُس تہِ موقعہٕ اللہ تبارک و تعالیٰ انسانس دِیہِ، انسان گوٚژھ غنیمت زانُن، انسان گوٚژھ غنیمت زانُن، انسان گوٚژھ نہٕ غفلت کرُن۔ اور بیٚیِس روایتس اندر کران بیان، ٲٹھ شخص چھِ تِم بدنصیب، یِمن نہٕ یتھ رٲژ اندر تہِ چھُ اللہ تبارک و تعالیٰ مغفرت کران۔ گۄڈٕنیُک فرمووُکھ یِہوٚے مُشرِک، گۄڈٕنیُک فرمووُکھ یِہوٚے مُشرِک۔ دوٚیِم فرمووُکھ قاتل، سُہ انسان ییٚمۍ کانٛہہ انسان بے وجہ قتل آسہِ کوٚرمُت، ییٚمۍ کانٛہہ انسان ناحق قتل آسہِ کوٚرمُت۔ اور ترٛیٚیِم انسان فرمووُکھ زانی، بدکٲری کرن وول، حرام کٲری اندر مبتلا، اتھ رٲژ اندر چھُنہٕ أمِس تہِ اللہ تبارک و تعالیٰ مغفرت کران۔ اور ژوٗرِم انسان فرمووُکھ شرٲبۍ، یُس شرابس اندر مبتلا آسہِ، أمِس تہِ چھُنہٕ اللہ تبارک و تعالیٰ یتھ رٲژ اندر مغفرت کران۔ اور پوٗنٛژِم فرمووُکھ متکبر، تکبر کرن وول، گُمنڈ کرن وول، یعنی دلس اندر یہِ آسہِ کہِ بہٕ چھُس کانٛہہ، بہٕ چھُس کانٛہہ، اور باقین آسہِ حقیٖر نظرِ وٕچھان، حقارتٕچ نظرِ وٕچھان، أمِس تہِ چھُنہٕ اللہ تبارک و تعالیٰ یتھ مبارک رٲژ اندر مغفرت کران۔ اور شیٚیِم چیٖز فرمووُکھ، یُس مٲلِس ماجہِ ہُنٛد نافرمان آسہِ، یُس مٲلِس ماجہِ ہُنٛد نافرمان آسہِ، تمام تِم تھاین تِم میٲنۍ دوست احباب یاد، یِمو مٲلۍ سُنٛد دِل آسہِ دُکھومُت، یِمو ماجہِ ہُنٛد دِل آسہِ دُکھومُت۔ وۄنۍ چھُو موقعہٕ، وۄنۍ چھُو موقعہٕ، مول کٔرِہُن رٲضۍ، پنٕنۍ موج کٔرِہُن رٲضۍ، کیازِ کہِ اللہ تبارک و تعالیٰ سٕنٛز رضا چھو تیٚلہِ، ییٚلہِ مول رٲضۍ آسِوٕ۔ اللہ تبارک و تعالیٰ سٕنٛز رضا چھو تیٚلہِ قابل قبول، ییٚلہِ تُہنٛز موج تۄہہِ رٲضۍ آسِوٕ۔ اگر مول موج رٲضۍ چھُو، تیٚلہِ چھُو رٲضۍ ذات ذوالجلال حضرت اللہ تبارک و تعالیٰ۔ اگر مول موج ناراض چھُو، اللہ تبارک و تعالیٰ تہِ چھُو ناراض۔ اللہ تبارک و تعالیٰ تہِ چھُو ناراض۔ یہِ فرمووُکھ شیٚیِم چیٖز، یہِ فرمووُکھ شیٚیِم چیٖز، ییٚمِس اِنسانس مول موج ناراض آسہِ، تٔمِس تہِ چھُنہٕ اللہ تبارک و تعالیٰ یتھ مبارک رٲژ اندر مغفرت کران۔ اور سٔتِم چیٖز فرمووُکھ، یِہوٚے بُغض تھاون وول، یِہنٛدِس دِلس اندر بُغض آسہِ، یِہنٛدِس دِلس اندر حسد آسہِ، یِہنٛدِس دِلس اندر دُشمنی آسہِ، یِہنٛدِس دِلس اندر کینہٕ آسہِ، أمِس تہِ چھُنہٕ اللہ تبارک و تعالیٰ معاف کران، أمِس تہِ چھُنہٕ اللہ تبارک و تعالیٰ معاف کران کینٛہہ۔ اور لاسٹ چیٖز، اور ٲٹھِم چیٖز فرمو، قاطع الرحم، یُس رشتہٕ ژٹن وول آسہِ، ییٚمۍ رشتہٕ دارن سۭتۍ قطع تعلق آسہِ کوٚرمُت، ییٚمۍ رشتہٕ دارن سۭتۍ قطع تعلق آسہِ کوٚرمُت، تٔمِس تہِ چھُنہٕ اللہ تبارک و تعالیٰ یتھ رٲژ اندر مغفرت کران۔ اس لیے ییٚمِس تہِ بٲیِس اندر، ییٚمِس تہِ دوستس اندر یِم چیٖز آسن یا یِمو چیٖزو منٛز کانٛہہ چیٖز آسہِ، وٕنکیٚسٕے کرِ توبہٕ اور رۄب سٕنٛدِسٕے دربارس اندر کرِ توبہٕ۔ اور اگر أمِس اندر یِمو چیٖزو منٛز کانٛہہ چیٖز چھُ، اللہ تبارک و تعالیٰ سۭتۍ کرِ وعدٕ، اللہ تبارک و تعالیٰ سۭتۍ کرِ عہد کہِ أزکی پٮ۪ٹھ کرٕ نہٕ بہٕ یِم چیٖز، أزکی پٮ۪ٹھ کرٕ بہٕ توبہٕ یِمو چیٖزو نِش۔ کیازِ یِنہٕ واجیٚنۍ راتھ چھِ شبِ برات، اتھ رٲژ اندر گوٚژھ نہٕ یہِ اللہ تبارک و تعالیٰ سٕنٛد رحمتہٕ نِش محروم روزُن۔ اور وۄنۍ چھُ سوال، اتھ رٲژ اندر نبی اکرم صلی اللہ علیہ وسلم فرمو، پانٛژھ رات چھِ تِم یِمن راتن اندر اللہ تبارک و تعالیٰ أکِس انسانس پٮ۪ٹھ جنت چھُ وٲجِب کران، جنت چھُ وٲجِب کران۔ اور من احیا اللیالی الخمس وجبت لہ الجنہ۔ اور تتھ منٛز فرموکھ اکھ یِہوٚے، لیلۃ النصف من شعبان، 15ہِم راتھ، یُس اندر شبِ بیدٲری کرِ اتھ رٲژ اندر، اور شبِ بیدٲری منٛز اللہ تبارک و تعالیٰ ہس منٛگ منٛگ کرِ، اللہ تبارک و تعالیٰ ہس برونٛٹھ کنہِ پنٕنۍ سوال ترٛایہِ، اللہ تبارک و تعالیٰ ہس برونٛٹھ کنہِ پننہِ ضروٗریات ترٛایہِ، اور قرآن مقدسٕچ تلاوت کرِ، اور نمازن ہٕنٛز پابندی کرِ، ذکر و اذکارٕچ پابندی کرِ، تلاوت کلام اللہٕچ پابندی کرِ، اللہ تبارک و تعالیٰ چھُ أمِس انسانس پٮ۪ٹھ جنت واجب کران۔ لیکن اکھ مسئلہٕ تھاوو یاد، یِمن راتن اندر اجتماع فرموکھ مکروہ، ویکرہ الاجتماع علی احیاء من هذه اللیالی فی المساجد۔ مسجدن منٛز اجتماع کرٕنۍ، مسجدن منٛز جماعت در جماعت بیانی کرٕنۍ یا باقی محفل یِم کرنہِ، یِم فرمو علماء کرامو مکروہ۔ ہاں، انفرادی عبادت چھِ اللہ تبارک و تعالیٰ ہس پسند۔ شب بیدٲری کرو، مسجد اندر کرو شب بیدٲری، گرس اندر کرو شب بیدٲری۔ اکھ نقطہٕ کرٕ بہٕ بیان۔ علامہ ابن نجیم رحمۃ اللہ علیہ، تِمن کوٚرُکھ سوال کہِ اگر کانٛہہ انسان اتھ رٲژ اندر گرٕ یتھ مسجد پاکس اندر اکھ پارٕ، اکھ سپار تلاوت کرِ اور بیاکھ انسان پننِس گرس اندر پوٗرٕ 30 پارن ہٕنٛز تلاوت کرِ، فرمووُکھ، سُے انسان چھُ زیادٕ بہتر، سُے انسان چھُ زیادٕ بہتر ییٚمۍ گرسٕے اندر اکٲے پارٕ تلاوت کٔر۔ ییٚمۍ گرسٕے اندر اکٲے پارٕ تلاوت کوٚر اور ییٚمۍ مسجد پاکس اندر 30 سپارن ہٕنٛز تلاوت کٔر، تِہنٛدِ کھۄتہٕ افضل چھُ سُے انسان ییٚمۍ گرس اندر اکٲے پارٕ تلاوت کٔر۔ اگر مسجد پاکس منٛز شب بیدٲری کرو، کانٛہہ تہِ چھُنہٕ حرجہِ، جایز چھُ، اتھ ہٮ۪کہِ نہٕ کانٛہہ ناجایزُک فتویٰ لگٲوِتھ کینٛہہ، جایز چھُ، لیکن انفرادی عبادت کرو، انفرادی تلاوت، انفرادی ذکر و اذکار، انفرادی دعا اور انفرادی نماز، انفرادی تلاوت اور انسانس یِم ضروریات، حاجات، یِم تہِ انسانس آسن، تِم ترٛایہِ اللہ تبارک و تعالیٰ ہس برونٛٹھ کنہِ۔ اللہ تبارک و تعالیٰ کرِ تمام مسائل حل۔ اللہ تبارک و تعالیٰ کرِ سٲنۍ تمام مسائل حل۔ اللهم صل على سيدنا محمد وعلى آل سيدنا محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. یا اللہ سٲنۍ گۄناہ کر معاف، یا اللہ سٲنۍ سٲری گۄناہ کر معاف، یا اللہ لۄکٕٹۍ بٔڑۍ گۄناہ کر معاف، یا اللہ یِم دۄہلہِ اندر گۄناہ گٔمٕتۍ تِم تہِ کر معاف، راتہِ اندر گۄناہ گٔمٕتۍ تِم تہِ کر معاف، پوٗرٕ اُمتٕکۍ گۄناہ کر معاف، پوٗرٕ اُمتٕکۍ گۄناہ کر معاف۔ یا اللہ بیمارن کر شفا، یِم گرن اندر بیمار تِمن تہِ شفا، ہسپتالن اندر بیمار تِمن تہِ شفا، پوٗرٕ اُمتس منٛز یِم بیمار تِمن شفا، یتھ مجلس منٛز اگر کانٛہہ بیمار تٔمِس شفا، پوٗرٕ علاقس منٛز کانٛہہ بیمار تٔمِس شفا، لا علاج بیمارن کرُکھ شفا، أنٛدرِمٮ۪ن دادن کرُکھ أنٛدری شفا، یا اللہ أنٛدرِمٮ۪ن دادن کرُکھ أنٛدری شفا، نیٚبرِمٮ۪ن دادن کرُکھ نیٚبری شفا، نیٚبرِمٮ۪ن دادن کرُکھ نیٚبری شفا۔ یا اللہ یُس پریشان تٕہٕنٛز پریشٲنی کر دوٗر، یا اللہ یُس پریشان تٕہٕنٛز پریشٲنی کر دوٗر، یا اللہ یُس مصیبتن اندر گرفتار سُہ کرُن آزاد، یُس مصیبتن اندر گرفتار سُہ کرُن آزاد۔ یا اللہ، یا اللہ سانٮ۪ن امواتن کر تورُک عالم سہل تہٕ آسان، یا اللہ اَسہِ کر تہٕ دۄنوَے عالم سہل تہٕ آسان۔ یا اللہ ییٚلہِ اَسہِ تورُک بُلاو آسہِ، سانہِ زُبانہِ پٮ۪ٹھ گوٚژھ آسُن کلمہ حق، أشهد أن لا إله إلا الله وأشهد أن محمدا عبده ورسوله، وصلى الله تعالى على سيدنا محمد وعلى آله وصحبه.